الفس سۭتۍ تہِ آو، یورٕ آو ہمزس سۭتۍ۔ إياك۔ نعبد۔ نعبد۔ اتھ تہِ چھِ غلط کران۔ نعبد۔ نعبد۔ کیٛاہ؟ نعبد۔ بیٚیہِ ہس تہِ لگاوان زا، پتہٕ دال واو پیش دو۔ تہِ چھُنہٕ یہِ کینٛہہ۔ إياك نعبد۔ نوٗن عٲن زبر نا، با پیش بُ، دال پیش دُ۔ نعبد۔ نعبد نہٕ کینٛہہ۔ نعبد۔ نعبد۔ وإياك نستعين۔ وإياك نستعين۔ فون، فون کٔرِو۔ نستعين۔ اهدنا۔ لٲگِتھ تھوٚو اَپور پَتھ کُن۔ اهدنا۔ اهدنا۔ کھوٚت نا ہا ییٚتھٮ۪ن؟ ہمزہ ہا، ہاں؟ ہمزہ۔ اهدنا۔ صراط۔ ییٚتھٮ۪ن چھِ لرِ لرِ یِم سیٖنہٕ طرفہٕ چھِ ہیٚرِ وٲلِس نیران۔ ہمزہ تہِ تہٕ ہا تہِ۔ ہمزہ۔ ہمزہ۔ ییٚلہِ ألفس زبر لگہِ، یہِ چھُ بنان ہمزہ۔ ألف نہٕ روزان، ییٚلہِ اتھ حرکت لگہِ۔ پیش لٔگۍتنس، زیر لٔگۍتنس، زبر لٔگۍتنس، یہِ چھُ ہمزہ بنان۔ ہمزہ، اتھ چھُ ہمزہ پرُن تمہِ ساتہٕ، ألف چھُس نہٕ پرُن۔ چھُنہ ییٚمِس یہِ پوٚرمُت آسہِ نہٕ بِچٲرۍ، تٔمِس چھُ ونُن بیٚیہِ دُبارٕ، نتہٕ چھُ ووٚنمُت مےٚ واریاہ لٹہِ۔ اهدنا الصراط۔ پا پُر۔ پُر، ہاں؟ اهدنا۔ صاد بٔنمیو دۄیو دندو سۭتۍ۔ پُر۔ زیٚوِ تیُنٛد لگان بٔنمٮ۪ن دۄن دندن سۭتۍ۔ اهدنا الصراط المستقيم۔ اتھ چھِ پریکٹس زبردست کرٕنۍ۔ اهدنا۔ اگر نس گوٚو تہٕ گٔے سیٖنٕچ آواز۔ اهدنا۔ ہاں؟ یہِ گژھِ پوٗرٕ۔ اهدنا الصراط۔ سیٖنس تہٕ صادس گژھِ آواز الگ الگ گژھٕنۍ۔ آواز چھکھ ہِشی؟ یہِ مخرج تہِ چھُکھ ہیوٗے۔ تۄہہِ فِکرِ؟ صفت چھُکھ الگ الگ۔ ہاں؟ اهدنا الصراط المستقيم۔ مستقيم۔ اچھا، اتھ تہِ اگر مستقیم گوٚو نا ہُمہِ سۭتۍ، لۄکٹہِ کاف سۭتۍ، گوٚو حرفٕے خراب گوٚو نا؟ اگر مستقیم پرو۔ مستقیم۔ مستقیم۔ اوا، اتھ چھِ پریکٹس کرٕنۍ۔ حلقی حروف، یِمن چھُ کرُن حلقین، ہمزہ، ہا، عین، ہا، غین، خا، ہاں؟ ہمزہ، ہا، عین، حا، غین، خا۔ یِم چھِ حلقی تہِ، یِمن چھِ پریکٹس کرٕنۍ۔ صراط الذين أنعمت، أنعمت۔ اتتھن چھِ واریاہ غلط پران، انمت، انمت، أنعمت، أنعمت۔ ہمزہ نون زبر ان، عین میم زبر عم، أنعم، تا زبر ت، أنعمت عليهم، عليهم، غير، غير المغضوب، مغضوب۔ اتتھن چھِ أڑۍ پران مگہٕ، مگہٕ، قلقلہ۔ اتھ گژھِ نہٕ گژھُن کینٛہہ۔ مگہٕ گژھِ نہٕ گژھُن کینٛہہ۔ تِکیازِ قلقلہ یِمن حرفن چھِ، تِم چھِ مخصوٗص حرف، پانٛژھ حرف۔ تِمن چھُ قلقلہ کرُن۔ ہاں؟ اتھ چھُنہٕ کرُن، اتھ گژھِ نہٕ گژھُن۔ مگہٕ گژھِ نہٕ گژھُن کینٛہہ۔ مگ، مگ۔ یہِ گژھِ وارٕ تھاوُن، یہِ چھُ کٲنٛسہِ ژلان ہیٚچھِتھ تہِ نیٖرِتھ ہنٛگہٕ تہٕ منٛگہٕ۔ مگہٕ پرٕ۔ مگ۔ غير المغضوب عليهم ولا الضالين۔ اَتھ چھُ مدہ پٮ۪ٹھ کَنہِ۔ کیٛاہ چھُ مدِ؟ مدِ جائز۔ یہِ کٔژَن ألفَن برابر؟ یہِ کٔژَن ألفَن برابر چھُ؟ ترٛٮ۪ن ألفَن یا سَتَن ألفَن۔ ولا الضالین نہٕ کینٛہہ، ولا الضالین۔ تشدیٖد چھےٚ نا پوٚتُس پَتہٕ اَتھ؟ ولا الضا، اَتھ گژھِ نہٕ ژھٮ۪ن گژھنُے اَتہِ۔ ولا الضالین۔ ضالین۔ اگر یِتھ کٔنۍ ظٲہِر پَرو، اظہار کٔرِتھ، تیٚلہِ چھُ ضالین یہِ۔ ولا الضالین۔ غیر المغضوب علیہم ولا الضالین۔ اچھا، یہِ چھُ قٲیدٕ أتھی تۄہہِ۔ بیٛاکھ مشق چھِ یَتھ کافٕچ، یِہوٚے لۄکُٹ کاف، ہاں؟ کاف، کاف، کاف۔ مُختٔلِف شکلہٕ کافَس یُس رَلنہٕ وِزِ چھِ گژھان۔ ہُتھ کٔنۍ چھِ ییٚلہِ مُنفرد آسہِ، تَمہِ ساتہٕ چھِ اَکَے شکل۔ یہِ گۄڈٕنِچ شکل چھِ تَمہِ ساتہٕ۔ ییٚلہِ یہِ رَلاوُن چھُ پٮ۪وان، اَتھ چھِ شکل بدلان۔ پیج نمبر 12۔ پَتہٕ چھِ شکل بدلان، چینج گژھان، اوٚڑُے اوٚڑُے آسان، اوٚڑُے اوٚڑُے ہن۔ یہِ چھُ تھاوُن ذہنَس منٛز۔ بۄنہٕ کَنہِ کاف با، کاف تا، کاف الف، کاف الف، با کاف تا، تا کاف تا، با تا ثا نوٗن یا۔ با الف، تا الف، ثا الف، نوٗن الف، یا الف، با سین، یا سین، نوٗن سین، تا سین، ثا سین، ثا جیم، تا حا۔ بیٛاکھ پیج نمبر 13۔ نوٗن خا، یا حا، با جیم، با میم، یا میم، نوٗن میم، تا میم، ثا میم، با یا، یا یا، نوٗن یا، تا یا، ثا یا، نوٗن با لام، تا نوٗن لام، با یا لام، یا تا لام، ثا ثا لام، نوٗن با نوٗن، با نوٗن نوٗن، تا یا نوٗن، یا تا نوٗن، ثا ثا نوٗن، نوٗن یا نوٗن، جیم، حا، خا، حا ثا، خا با، جیم تا، تا حا تا، یا جیم با، صاد حا با، با خا تا، تا، حا، حا۔ یِم چھِ دۄنوَے ہا۔ دُچشم نا، یَتھ وَنان أسۍ دُچشم، یَتھ چھِ ہاہے وَنان، ہاں؟ ییٚتہِ چھِس وَنان ہاہے اَتھ تہِ۔ دُچشم نہٕ کینٛہہ، اُردوَس منٛز دُچشم۔ ہا، ہا، با، تا، یا، ہا، تا، ہا، یا، ہا، با، با، ہا، الف، با، ہا، میم۔ پیج نمبر 14۔ دال، ذال، را، ظا، جیم دال، خا زا، جیم را، خا زا، یا را، تا زا، تا زا، میم دال، کاف ذال، ثا را، میم زا۔ فا را چھا؟ فا را، میم زا۔ سین، شین، صاد، ضاد، طا، ظا۔ سین لام، شین لام، صاد با، ضاد، دال لام با۔ یہِ چھا طا با؟ ضاد الف، طا با، ضاد الف، سین را، شین قاف، ضاد یا، ظا الف، عین، غین، ہمزہ۔ عین زا، غین را، صاد عین، ضاد غین، با عین دال، طا غین دال، ہمزہ، الف ہمزہ، واو ہمزہ، یا ہمزہ۔ فا، قاف، واو، میم، میم، میم۔ وٕڑ زٕ چھِ گۄڈٕ رلان، ہاں؟ پتہٕ گژھان جُدا، نستہِ منٛز کھسان آواز۔ قاف واو، فا واو، فا قاف لام، قاف فا لام، یا فا، حا میم، کاف میم، لام میم، تا میم، تا میم تا۔ تۄہہِ چھُنہ قاعدٕ اَتہِ یِمن؟ ییٚمِس چھُنہ قاعدٕ ییٚمِس؟ وٕچھ قاعدس کُن وٕچھ۔ امتحان، ہہ؟ امتحان۔ وۄنۍ چھُ امتحان، ہے، أمِس آیا پہچان اَمِچ حرفن ہٕنٛز؟ یِم چھِ یِکوَٹہٕ وۄنۍ۔ مثال چھُ ییٚتٮ۪ن ایاک، یہِ چھُ الگ الگ پَرُن۔ الف، یا، الف، کاف۔ یہِ چھُ وٕچھُن سٹوٗڈنٹس، تَس سا پٔرِو تُہۍ پانہٕ۔ الف، واو، یا، ذال، کاف، را، فا، تا، نون، فا، عین، ہا، الف، لام، ذال، کاف، را، یا، فا۔ بٔڑِس یاہس تہِ چھِ یاہے وَنان، لۄکٹِس یاہس تہِ یا۔ بوٚڑ یا تہٕ لۄکُٹ یا چھِنہٕ وَنان کینٛہہ، کیٛازِ بوٚڑ یا، یایہِ معروفٕے یوت چھُ قرآنَس منٛز، یایہِ مجہوٗل چھُنہٕ کینٛہہ۔ أکِس جایہِ چھُ، تَتہِ تھَن چھُ مجریہا بَس أکِس جایہِ قرآنَس منٛز۔ نَتہٕ ییٚتہِ تھَن تہِ چھُ بوٚڑ یا، تَتھ چھِ پَران معروفٕے۔ فا، سین، یا، کاف، فا، یا، کاف، ہا، میم، الف، لام، لام، ہا۔ قاف، با، لام، تا، ہا، میم، میم، سین، تا، قاف، یا، میم، با، ہا، جیم، الف، را، تا، میم، نون، سین، جیم، یا، لام، فا، جیم، عین، لام، ہا، میم، کاف، عین، صاد، فا، میم، ہمزہ، کاف، واو، لام، لام، تا، نون، با، ہمزہ، نون۔ مگر ژیر گوٚو، اَمہٕ سپارٕ دِمہٕ ہا بہٕ یِمَن اُکُن کٲنٛسہِ کٲنٛسہِ۔ ہہ؟ ژٕ نیرکھا؟ ژٕ کَمہِ موٗجوٗب چھُکھ وَنان؟ اچھا۔ أعوذ بالله من الشيطان الرجيم.